وۄنۍ اگر أسۍ یِہوٚے آب غسلس خٲطرٕ یوٗز کرو، السلام علیکم دوستو، کیسے؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھے۔ أسۍ چھِ اکھ بٔڑ بار اکھ غلطی کران، چاہے وضوٗوَس دوران، چاہے غسلس خٲطرٕ وضوٗ بناوو، چاہے غسل کرو، چاہے کٲنٛسہِ میتس تہِ غسل کرو۔ اور یہِ غلطی دوٗر کرنہٕ خٲطرٕ چھُو تۄہہِ یہِ ویڈیو کلپ فُل وٕچھنہِ اور باقین تہِ ٲسۍزیو مہربٲنی کٔرِتھ شیئر کران، تاکہِ تِمن تہِ گژھِ اکھ غلطی اصلاح۔ اور بیٚیہِ یہِ بہٕ پانہٕ پران چھُس اور یہِ مےٚ پننٮ۪ن اُستادن نِش پوٚرمُت چھُ یا پران تہِ چھُس، اور بہٕ چھُس تۄہہِ نِش تی شیئر کران، یعنی کہِ تۄہہِ تی ونان۔ وۄنۍ وٕچھو أسۍ، أسۍ کُس غلطی کران چھِ۔ ییٚمہِ ساتہٕ أسۍ وضوٗ کران چھِ، چاہے غسل کران، چاہے میتس غسل دِوان چھِ، اَسہِ نِش چھِ آسان آبہٕ بالٹیٖن یا میتس نِش چھِ آسان آبہٕ زٕ ترٛےٚ بالٹیٖن۔ پتہٕ چھِ أسۍ اتھ منٛز اتھٕ تراوان یا اوٚنٛگُج تراوان، یہِ گوٚوا سۄگوُل، یہِ کوتاہ ٹھنڈٕ چھِ۔ یُتھُے أسۍ اتھ منٛز تراوان چھِ اور یہِ چھِ مستعمل بنان، یعنی کہِ امہِ آبہٕ سۭتۍ ہٮ۪کو نہٕ أسۍ وۄنۍ، نہ ہٮ۪کو وضوٗ کٔرِتھ، نہ ہٮ۪کو غسل کٔرِتھ۔ تہٕ بہرحال واریاہن جاین آسیو تۄہہِ وٕچھمُت، ییٚمہِ ساتہٕ أسۍ گاسہٕ لوٚو تھاوان چھِ، پتہٕ چھِ تتھ پٮ۪ٹھ اکھ نوٚٹ اکھ تھاوان، دیگ اکھ تھاوان، اور یہِ آب چھِ کران گرم میتس خٲطرٕ۔ پتہٕ چھِ أسۍ یِوان کینٛہہ کٲلۍ، پتہٕ چھِ أسۍ اتھ منٛز تراوان اوٚنٛگجہِ، اور یہِ چھُنہٕ جٲیز تراوُن کینٛہہ، کیونکہ یہِ چھُ مستعمل بنان، امہِ آبہٕ سۭتۍ چھُنہٕ وۄنۍ غسل کرُن کینٛہہ۔ وۄنۍ اگر أسۍ یِہوٚے آب غسلس خٲطرٕ یوٗز کرو، تیٚلہِ چھِ امہِ کھۄتہٕ زیادٕ اتھ آب تراوُن۔ یوٗتاہ یہِ آب چھِ، امہِ نِش ڈبل ہان چھِ اتھ آب بیٚیہِ تراوُن، اور پتہٕ ہٮ۪کو یہِ غسلس خٲطرٕ یوٗز کٔرِتھ یا وضوٗوَس خٲطرٕ أسۍ یوٗز کٔرِتھ۔ یتھ ویڈیو کلپہِ منٛز ووٚن اسہِ، یتھ بالٹیٖنس منٛز آب آسہِ، یہِ آب آسہِ غسلس یا وضوٗوَس خٲطرٕ، چاہے میتس آسہِ غسل یا پانس آسہِ غسل کرُن یا وضوٗ آسہِ کرُن یا غسلس خٲطرٕ وضوٗ آسہِ کرُن، اتھ آبس منٛز اگر اسہِ اوٚنٛگُج ترٛوو یا اتھٕ ترٛوو، اور امہِ آبہٕ سۭتۍ ہٮ۪کو نہٕ أسۍ وضوٗ کٔرِتھ کینٛہہ، کیونکہ یہِ بنیو مستعمل۔ اور یُس یہِ غلطی چھِ، یہِ کٔرِو دوٗر اور باقین تہِ واتنٲیِو یہِ ویڈیو کلپ، تاکہِ تِمن تہِ گژھِ اصلاح۔ تہٕ انشاءاللہ الرحمن نٔیِس ویڈیوس تام کٔرِو وۄنۍ انتظار۔ السلام علیکم۔